Dear students, let us continue our topic, that is the cell. Last time ہم نے کیا پڑھا ہے؟ اَسہِ پوٚر سیل، اَمیُک اِنٹرٛوڈَکشَن، ڈِسکَوری آف سیل پوٚر اَسہِ۔ ڈِیَر سٹوٗڈنٛٹٕس، یِتھ پٲٹھۍ مےٚ ووٚن، یِم تہِ لِوِنٛگ آرگنِزمٕز چھُ آسان، یِم چھِ میڈ اَپ آف سیلٕز آسان، میڈ اَپ آف سیلٕز۔ بیٚیہِ یِم وایٹل فنٛکشن لِوِنٛگ آرگنِزمَن منٛز چھُ، تِم چھِ کُس کران؟ یِمَے سیلٕز چھِ کران۔ ٹھیٖک چھا؟ ڈِیَر سٹوٗڈنٛٹٕس، کینٛہہ لِوِنٛگ آرگنِزمٕز چھِ تِم، یِم صرف اَکہِ سیلہِ ہِنٛدۍ چھِ آسان بَنیومٕتۍ۔ تہٕ تِمَن لِوِنٛگ آرگنِزمَن چھِ أسۍ وَنان یوٗنِسیلوٗلَر آرگنِزمٕز۔ فار ایٚگزامپٕل، ایوگلینا، پیرامِشِیَم چھُ، یا چھُ یہِ ایموبا چھُ، تہٕ یا بیکٹیریا چھُ، یہِ بِلیوٗ گرٛیٖن ایلگی۔ These all are unicellular organisms. یِم سٲری چھِ، یِہُنٛد مےٚ تۄہہِ ناو ووٚن، یِم چھِ یوٗنِسیلوٗلَر آرگنِزمٕز، میٖنٕز کہِ یِمَن منٛز چھُ ٹوٹل اَکٕے سیل، ٹوٹل اَکٕے سیل۔ یِم چھِ اَکی سیلہِ ہِنٛدۍ بَنیمٕتۍ، یِم چھِ مایکراسکوپِک آرگنِزمٕز۔ تہٕ کینٛہہ آرگنِزمٕز چھِ تِم، فار ایٚگزامپٕل، ٹرٛیٖز چھِ، ہیوٗمَن بیٖنٛگٕز چھِ، اینِمٕلٕز چھِ، they are made up of trillions of cells، گوٚو 1000 بِلیَنٕز آف سیلٕز۔ 1 ٹرٛلِیَن گوٚو 1000 بِلیَنٕز۔ گوٚو، یِمَن چھِ وَنان أسۍ مَلٹی سیلوٗلَر آرگنِزمٕز۔ ٹھیٖک چھا؟ مَلٹی سیلوٗلَر آرگنِزمَن منٛز چھُ گژھان ڈِوِجن آف لیبر۔ گوٚو، یُس گرُپ آف سیلٕز چھِ آسان، یِمَن چھِ اَکھ خاص اَکھ فنٛکشن آسان، خاص اَکھ فنٛکشن چھِ آسان۔ فار ایٚگزامپٕل، یِم لنٛگن منٛز سیل چھِ آسان، سانٮ۪ن لنٛگن منٛز، تو ان کا کام ہے ریسپریشن۔ تو یِم چھِ آسان سپیشلایزڈ سیلٕز۔ ٹھیٖک چھا؟ تہٕ گۄڈٕنٮ۪تھ وَنو، کانٛہہ تہِ اِنسانَس منٛز یُس تہِ آرگَن چھِ، it is made up of cells. گۄڈٕنٮ۪تھ بیسِک یوٗنِٹٕس یِم چھِ، تِم چھِ سیلٕز۔ فار ایٚگزامپٕل، سیل کَتہِ چھُ یِوان؟ یِم پرٛی ایٚگزِسٹِنٛگ سیلَن چھِ آسان، یِمنٕے چھِ ڈِوِجَن گژھان، سیل ڈِوِجَن گژھان چھِ، یِمنٕے چھِ باقی سیلہٕ بَنان۔ ٹھیٖک چھا؟ تہٕ بہٕ اوسُس وَنان تۄہہِ، یُس مَلٹی سیلوٗلَر آرگنِزم، سیلَن ہٕنٛدۍ چھِ ڈِفرَنٛٹ سیلٕز یِم رَلان چھِ، تہٕ یِم چھِ بَناوان ٹِشوٗز۔ کیٛاہ چھِ بَناوان؟ ٹِشوٗز۔ ٹِشوٗز چھِ پَتہٕ بَناوان کیٛاہ؟ ٹِشوٗز کیٛاہ چھِ آسان؟ یِم چھِ آسان سپیشلایزڈ سیلٕز چھِ آسان، تہٕ یِم چھِ بَناوان آرگَن، اور آرگن کی ایک فنکشن ہوتی ہے۔ فار ایٚگزامپٕل، لنٛگٕز یِم چھِ، ان کی فنکشن ہوتی ہے ریسپریشن۔ کِڈنیٖز ہے، یِہٕنٛز فنکشن چھِ، سوری، لنٛگٕز کی فنکشن ہے ریسپریشن، کِڈنیٖز کی فنکشن ہے ایکسکریشن۔ یِتھَے پٲٹھۍ چھِ ہارٹ چھِ، ہارٹ کی فنکشن ہے سٔرکُلیشن۔ گوٚو specialized cells, they are meant to do a particular function، کانٛہہ خاص کٲم۔ اَمیُک مطلب گوٚو نہٕ یہِ کینٛہہ، یُس اَکٕے سیل یَتھ منٛز چھُ، یَتھ آرگنِزم یُس یوٗنِسیلوٗلَر چھُ، سُہ آسہِ نہٕ یِم سارے کامہِ کران کِہیٖنۍ۔ فار ایٚگزامپٕل، یِم تہِ لِوِنٛگ آرگنِزمٕز چھِ، یِمَن منٛز چھِ کینٛہہ مطلب ایٚکٹِوِٹیٖز گژھان چھِ، یُس یِمَن زِندٕ روزنہٕ خٲطرٕ ضروٗری چھِ۔ تَتھ منٛز چھُ ڈایجَسشَن چھِ، ریسپِریشَن چھِ، ایٚکسکریشَن چھِ۔ اَمیُک مطلب گوٚو نہٕ کینٛہہ، یِم یوٗنِسیلوٗلَر آرگنِزمَس منٛز چھِ، یِمَن چھِ اَکٕے سیل، یِم آسَن یِم سارے کامہِ کران کینٛہہ۔ بِلکُل یِہوٚے سیل چھِ، یِم چھِ سارے کامہِ کران۔ اَکٕے سیل چھِ، یہِ چھِ ریسپِریشَن تہِ کران۔ فار ایٚگزامپٕل، ایموبٕچ نِمو أسۍ ایٚگزامپٕل، اس میں یہی ایک سیل ریسپریشن، ڈایجَسشَن، ایٚکسکریشن، سب کام ایک ہی سیل کرتی ہے۔ گوٚو، based upon the number of cells, we have two types of organisms. کیٛاہ کیٛاہ چھِ؟ یوٗنِسیلوٗلَر آرگنِزمٕز، ییٚمِچ ایٚگزامپٕل مےٚ ووٚن، ایموبا چھِ، پیرامِشِیَم چھِ، ٹھیٖک چھا؟ مَلٹی سیلوٗلَر آرگنِزمٕز چھِ، بیٚیہِ چھِ یوٗنِسیلوٗلَر منٛز یِن بیکٹیریا تہِ یِن تَتھ منٛز، بِلیوٗ گرٛیٖن ایلگی تہِ یی تَتھ منٛز۔ تَتھ برعکس یِم مَلٹی سیلوٗلَر آرگنِزمٕز چھِ، تِمَن منٛز چھِ ٹرٛیٖز چھِ تَتھ منٛز یِوان، تَتھ منٛز چھِ یِوان بیٚیہِ ہیوٗمَن بیٖنٛگٕز چھِ، اینِمٕلٕز چھِ تَتھ منٛز یِوان، ٹھیٖک چھا؟ تہٕ بیٚیہِ چھُ سیلٕز یِم چھِ، یِم چھِ ٹوٗ ٹایپٕس آف سیلٕز۔ اَکھ گٔے پرٛوکیریاٹِک سیلٕز۔ یِم پرٛوکیریاٹِک سیلٕز چھِ، یِمَن منٛز یُس نیوٗکلِیَر مٹیٖریَل چھِ، فار ایٚگزامپٕل، کرٛوموزومٕز چھِ، باقٕے چھِ، یِم چھِ سسپینڈ آسان کَتھ منٛز؟ سایٹوپلازمَس۔ سُہ یِیو تۄہہِ پَتہٕ پانَس سَمجھ، سایٹوپلازم کیٛاہ گوٚو، سیل آرگنیلز کیٛاہ گوٚو۔ گوٚو، یُس یِہُنٛد یہِ نیوٗکلِیَر مٹیٖریَل چھِ، یہِ چھِنہٕ آسان کُنہِ کَورَس منٛز کینٛہہ۔ تَتھ برعکس چھُ یُس ایوکیریوٹِک یِم سیلٕز چھِ، یِمَن منٛز چھُ آسان یُس نیوٗکلیر مٹیٖریل چھُ، یہِ چھُ آسان کَور، یہِ چھُ أکِس کَورَس اَندَر آسان، تَتھ کَورَس چھِ أسۍ وَنان نیوٗکلیر ممبرین۔ نیوٗکلیر ممبرینَس منٛز کیٛاہ چھُ آسان؟ اس میں نیوکلیولس ہوتا ہے، اس میں کروموزومز ہوتے ہیں۔ گوٚو آن the basis of کیٛاہ؟ Covering of the nucleus, cells are categorized into two groups. کیٛاہ کیٛاہ؟ Eukaryotic cells and prokaryotic cells. ٹھیٖک چھا؟ تہٕ اِنشاءاللہ صُبحَس پَرو أسۍ سیلہِ منٛز کیٛاہ چھُ آسان، کِتھ پٲٹھۍ چھُ اَمیُک سٹرکچر، سیل سٹرکچر پَرو أسۍ صُبحَس۔